السلام علیکم۔ یِمن تہِ تۄہہِ منٛزٕ ووٚٹ چھِ پسنٛد، تِم کرن یہِ ویڈیو لٲزمن شیئر۔ ووٚٹ چھِ سانہِ کٲشرِ کلچرٕچ اکھ اہم پہچان۔ ووٚٹ تہٕ نُنہٕ چاے، اتھ چھِ پننُے اکھ الگ مزٕ۔ ییٚمِس ییٚمِس تہِ پسنٛد چھِ تۄہہِ منٛز چایہِ سۭتۍ خاص کر ووٚٹ کھیٚنۍ، سُہ کرِ یہِ ویڈیو شیئر۔ مگر اکھ کتھ ونہٕ بہٕ ییٚتَس لٲزمن، سُہ گوٚو یہِ کہِ یُس یہِ ووٚٹ برونٛہہ أسۍ دامبرٮ۪ن منٛز بُزان ٲسۍ، تتھ اوس اکھ پننُے اکھ الگ مزٕ۔ یہِ أسۍ چھِ آز یِمن ہیٖٹرن پٮ۪ٹھ یِم وۄچہِ رنان، سوری، وۄچہِ بُزان، تہٕ یِمن چھُنہٕ سُہ ٹیسٹ گژھان کینٛہہ، یِمن چھُنہٕ سُہ مزٕ گژھان کینٛہہ، یُس مزٕ برونٛہہ کالہِ دامبرِس منٛز یُتھُے أسۍ ووٚٹ ٲسۍ رنان، تتھ اوس پننُے الگ مزٕ گژھان۔ تُہۍ کتہِ پٮ۪ٹھ چھِو وٕچھان؟ کٔمِس کٔمِس چھُ تۄہہِ منٛز ووٚٹ پسنٛد؟ سُہ کرِ یہِ ویڈیو لایک تہٕ شیئر، بیٚیہِ لیکھِ کمنٹن منٛز تہِ کتہِ پٮ۪ٹھ چھِو تُہۍ وٕچھان، تُہُنٛد علاقہٕ کیٛاہ چھُ، اور کیٛاہ تُہۍ چھِوا یِم گرس منٛز یِم اَسہِ پانہٕ أسۍ پننِس زٔمیٖنس منٛز ووٚٹ چھِ وَوان، تۄہہِ منٛز کٔمِس کٔمِس چھِ یہِ، کِنہٕ تُہۍ چھِو بازرٕ یہِ ووٚٹ أنِتھ کھٮ۪وان؟ وۄچہِ تہٕ نُنہٕ چاے چھِ الگ اکھ مزٕ، پنُن اکھ الگ اکھ ٹیسٹ اکھ۔ تہٕ دامبرِس منٛز یہِ ووٚٹ رنٕنۍ، اتھ تہِ اوس پنُن اکھ الگ اکھ مزٕ یِوان۔ خاص کر یُتھُے اَسہِ پرٛانٮ۪ن زمانن منٛز سٲنۍ نانہِ وغیرہ یِم وۄچہِ آسہٕ بُزِتھ دِوان، سُہ تہِ اوس اکھ الگ کلچر۔ تہٕ بہرحال چھُ آز سُہ سورُے کلچر وۄنۍ اِنسان مِس کران، ییٚتہِ پٮ۪ٹھ خاص کر یِم ہیٖٹر باقٕے چیٖز آیہِ، سُہ دامبریُک کلچر، سُہ ژوٚٹ بناوٕنۍ، دامبرِس منٛز وٕٹہٕ بُزٕنۍ، یہِ اوس اکھ مزٕدار کلچر۔ پتہٕ سُہ نُنہٕ چاے سماوارس منٛز آسٕنۍ، پتہٕ پھِرٕنۍ، واریاہ چینج آیہِ کٔشیٖرِ۔ سُہ پرون زمانہٕ اوس اکھ بالکل خوٗبصوٗرت تہٕ سادگی ہُنٛد زمانہٕ، تہٕ یُس آز اِنسان مِس چھُ کران۔ بہرحال، اِنسان لٔگۍ ماڈٲرٕن گژھنہِ، ٹھیٖک گوٚو، مگر پننِس کلچرس سۭتۍ دھوکہٕ بٲزی کرٕنۍ، پنُن کلچر مٔشراوُن یا پننِس کلچرس نِچ نظرِ وٕچھُن، تہٕ یہِ چھِ تٔمِس اِنسان سٕنٛز پہچان آسان، یُس اِنسان بالکل کم عقلہِ تہٕ کم سونٛچُک آسہِ۔ اَسہِ گژھِ پنُن کلچر یاد آسُن، سون کلچر کیٛاہ اوس، اور تہٕ أسۍ گژھو تتھ لول برن وٲلۍ آسٕنۍ۔ کٔمِس کٔمِس چھِ ووٚٹ پسنٛد، سُہ کرِ ویڈیو لایک، کرِ شیئر، کرِ بیٚیہِ لیکھِ کمنٹن منٛز تہِ۔ تہٕ بیٚیہِ ؤنۍتو، کشمیٖرس منٛز کتھ جایہِ چھِ زیادٕ وۄچہِ آسان، کتھ ڈسٹرکٹس منٛز چھِ کشمیٖرس منٛز ساروِیو کھۄتہٕ زیادٕ وۄچہِ یا مکٲے وونہٕ یِوان؟ تہِ تہِ لیکھزیو کمنٹن منٛز حظ۔ بیٚیہِ خۄدایس حوالہٕ، السلام علیکم۔